شدید نصیر فی قرآن مجید اہل بیت اطہار علیہ السلام مجلس منٛز پنٕنۍ رحمت۔ خداوندا، یہِ سون سمُن کر قبول۔ صاحبان نذرن کر نیاز قبول۔ سٲنۍ حاجات کر روا۔ سٲنۍ مشکلات کر آسان۔ بیمارن بخش شفا۔ مد نظر چھِ کینٛہہ بیمار، بیمار دارو وتہِ وتہِ التماس کوٚرمُت۔ خداوندا، یِمن سارنٕے بیمارن کر ییٚتھۍ ساتس منٛز شفایہِ عاجل کامل عطا۔ سانٮ۪ن روحٲنی جسمٲنی دادٮ۪ن کر دوا۔ زیارت 14 معصومین، حج بیت اللہ کر نصیب۔ خداوندا، سانٮ۪ن امواتن کر مغفرت۔ تِہنٛز قبر کر نورانی۔ خداوندا، مشکلات کر آسان۔ پروردگار، اَسہِ چھُ وٕنکیٚنَس بوٚڑ مشکل، ایرانُک مشکل۔ خداوندا، ایرانٕکۍ مشکلات کر آسان۔ ایرانس کر فتح و کامرٲنی عطا۔ ایرانس کر پننٮ۪ن مقاصدن منٛز فتح و ظفر عطا۔ خداوندا، ایرانٕکۍ دشمن کر نیست نابود۔ ایران کٮ۪ن دشمنن ہٕنٛدۍ منصوبہٕ تہٕ حربہٕ کر ناکام۔ خداوندا، رہبر معظم حضرت آیت اللہ سید مجتبیٰ خامنائی تھاوُن باصحت و سلامت۔ خداوندا، جمہوریہ اسلامی ایران تھاوُن محفوظ۔ خداوندا، سون دعا کر مستجاب۔ پروردگارا، یِم مجالس ایصال ثواب خٲطرٕ، رہبر معظم تہٕ باقی شہدائے ایران ہٕنٛدِ خٲطرٕ برگزار کران چھِ، تِہُنٛد یہِ سعی تھاو مشکور۔ خداوندا، یِم سٲنۍ مجالس کر قبول، ییٚمہِ مجلس منٛز کر اَسہِ پوٗرٕ اُمید۔ علی محمد و آل محمد صلی اللہ۔ مرثی پرو صدا، خدا کٔرِن قبول۔ پروردگار کٔرِن یِمن ذاکرین سلامت۔ کٲفی اوس۔ مگر وۄنۍ یِمہٕ بہٕ حٲضری صرف بالکل اختصار دعا منٛگنہٕ خٲطرٕ۔ یِہوٚے ولایتُک دربار۔ پروردگارا، سٲنۍ تھپھ تھاو محکم بدامان امیر المومنین۔ یِہوٚے ولایت چھِ اَسہِ سانٮ۪ن دِلن منٛز انشاءاللہ محکم استوار۔ بویہِ ولایت یِوان ییٚلہِ امیر المومنین علیہ السلام سُنٛد ناو ہٮ۪مو۔ اما أسۍ چھِ واریاہ دوٗر تَمہِ زمانہٕ نِش تہِ، امیر المومنین علیہ الصلوۃ والسلام سٕنٛدِ تَمہِ زمانہٕ نِش چھِ أسۍ واریاہ دوٗر۔ اَسہِ ما وُچھ چشمو سۄ تسٕنٛز سۄ حکوٗمت، تسُنٛد جاہ و حشم، تسُنٛد رویہِ جمال و جلال با جمال، مگر اَسہِ وُچھ تٔمۍ سُنٛد عکس، اَسہِ وُچھ تٔمۍ سٕنٛز مثال، اَسہِ وُچھ تٔمۍ سُنٛد نموٗنہٕ، یُس ولایت کہِ شکلہِ منٛز آو، ولی فقیہ، ولایت فقیہ سٕنٛزِ شکلہِ منٛز آو رہبر معظم۔ سوٗزِو السلام۔ یِہوٚے بویہِ ولایت، یِہوٚے خوشبوٗ، یۄس زن چھِ ولایتٕچ خوشبوٗ، تمی خوشبوٗوَن کٔرِو تُہۍ ییٚتٮ۪تھ جمع۔ یہِ چھِ دِلن منٛز، انشاءاللہ، یہِ روزِ ہمیشہِ یہِ خوشبوٗ۔ امی ولایت کہِ خوشبوٗ۔ یِمو سۭتۍ گٔے سٲری معطر۔ مگر بیٚیہِ گٔے بے قرار، ییٚمہِ ساتہٕ بوٗزُکھ یہِ ولایت، ولایت گٔے اَسہِ نِش، ولایتُک یہِ پرتو گوٚو اَسہِ نِش۔ بالکل اختصار کر، زیادٕ ہٮ۪کہٕ نہٕ وضاحت کٔرِتھ کینٛہہ۔ چھَم تسٕنٛزٕے أسۍ مولا سٕنٛز حمایت۔ انشاءاللہ، پروردگار شفیع یِہوٚے مشکل کشا امیر المومنین علیہ الصلوۃ والسلام سٲنۍ مشکلات کر آسان۔ خداوندا سٲنۍ ہم تہٕ غم کر دوٗر۔ ییٚلہِ اَتھٕ ڈالٮ۪م تُلہٕ تارو ژَلٮ۪م اُمید چھےٚ أمۍ سٕنٛزٕے، پگاہ ییٚمہِ ساتہٕ وقتِ احتضار آسہِ، تَمہِ ساتہٕ آسہِ مؤمنن، حالانکہ تِم آسن، تِم چھِ واتان پرٛٮ۪تھ کٲنٛسہِ شانس پٮ۪ٹھ، چاہے سُہ مؤمن آسہِ، منافق آسہِ، کٲفر آسہِ، فاسق آسہِ، مُسلمان آسہِ، تِم چھِ فرماوان، تِم چھِ واتان پرٛٮ۪تھ کٲنٛسہِ مرنہٕ وقتہٕ، چھِ أسۍ وٕچھان۔ مگر تَمہِ نظرِ مؤمنس یی اَکہِ نظرِ، منافقس تہٕ کٲفرس تہٕ فاسقس یی بیٚیہِ نظرِ۔ لہذا اَسہِ چھِ اُمید، اَسہِ آسہِ مولا امیر المومنین علیہ الصلوۃ والسلام شفقت چہِ نظرِ وٕچھان انشاءاللہ۔ چالٮ۪م سُے مولا کوثرُک آبِ کوثر دی تتہِ، مگر ییٚتہِ تہِ کران اکھ کوثر عطا، ییٚتہِ کران یِہوٚے ولایتُک کوثر عطا، یِہوٚے ایٖمانُک کوثر کران عطا، یِہوٚے پیالہٕ چاوان دُنیاہَس منٛز، یِہوٚے پیالہٕ چاوِ انشاءاللہ پگاہ ٲخرتس منٛز۔ ولایتٕے چھُ جنت، ولایتٕچ خوشبوٗ چھِ جنت۔ جنتس منٛز آسہِ نہٕ اَمہِ کھۄتہٕ زیادٕ خوشبوٗ کینٛہہ، یۄس تُہۍ محسوٗس چھِو کران پننٮ۪ن دِلن منٛز خوشبوٗیی، ولایتٕچ خوشبوٗیی انشاءاللہ۔ جنت چھُ انشاءاللہ، ییٚتی چھُ جنت انسانس سۄ نصیٖب گژھِ آسُن، قٕسمت گژھِ آسُن۔ اَمہِ خٲطرٕ تہِ گژھِ قٕسمت آسُن، تِکیازِ دُنیاہَس منٛز چھَنہٕ مؤمن سٕنٛدِ خٲطرٕ راحت تہٕ آرام کینٛہہ، تِکیازِ حدیثس منٛز چھُ، الدنيا سجن المؤمن وجنة الكافر۔ یہِ دُنیا چھُ مؤمن سٕنٛدِ خٲطرٕ اکھ قٲد خانہٕ، کٲفرٕ سٕنٛدِ خٲطرٕ جنت۔ کٲفرس چھُ یِہوٚے جنت، یِہوٚے ٹھاٹھ باٹھ، یِہوٚے جاہ و جلال، یِہوٚے شان شوکت یُس تٔمِس دُنیاہس منٛز چھُ میلان، تٔمِس چھُ یِہوٚے جنت۔ تِکیازِ تٔمِس چھُ پتہ، یہِ چھُم، تہِ چھُم تہٕ یُتُے چھُم ییٚتی بس۔ مگر مؤمنس چھُ پتہ، مےٚ چھُنہٕ ییٚتہِ دارِ راحت کینٛہہ، مےٚ چھُ ییٚتہِ بالکل صرف سختیے یاژ وٕچھِنۍ۔ مےٚ چھِ ییٚتہِ صرف ہم تہٕ غم وٕچھِنۍ۔ مےٚ چھِ ییٚتہِ پریشٲنی وٕچھِنۍ۔ مگر ٲخرتس منٛز ییٚمہِ ساتہٕ بہٕ واتہٕ، تَتہِ آسٮ۪م باغ و بہار، تَتہِ آسہِ مےٚ انشاءاللہ آرامٕے آرام۔ توے چھُ شوق کران، تمنا کران یہِ مؤمن سعادتُک موت ژھانڈان۔ مگر سعادتُک موت کُس چھُ؟ یہِ شہادت۔ مرُن چھُ سارنٕے، مگر یہِ شہادت گژھِ آسٕنۍ قٕسمت۔ یہِ چھَنہٕ ہر کٲنٛسہِ نیران کینٛہہ۔ یہِ چھَنہٕ کانٛہہ، کانٛہہ چھُنہٕ اَمہِ نعمت سۭتۍ رستگار سپدان کینٛہہ۔ یہِ چھُ آسان خۄداوندِ کریٖمن چُنمُت، یہِ چھُ آسان انتخاب کوٚرمُت، کُس چھُ اَتھ لایق۔ تۄہہِ وٕچھِو حضرت ولی امر المسلمین حضرت آیت اللہ العظمیٰ سٕنٛز زندگی تہِ تہٕ أمۍ سُنٛد موت۔ یہِ چھُ وَنان، یِم لۄکٕٹۍ لۄکٕٹۍ جوان چھِ آسان، اَسہِ وَنان، "Live like Ali, die like Hussain." زندگی گُزٲرِو امیر المومنین علیہ السلام سٕنٛدۍ پٲٹھۍ، مگر مٔرِو امام حسین سٕنٛدۍ پٲٹھۍ۔ اَمِچ مثال وٕچھِو تۄہہِ بعینہ، صرف أمۍ سٕے رہبر معظمس نِش زندگی گُزارٕنۍ امیر المومنین سٕنٛدۍ پٲٹھۍ تہٕ شہادت لبُن امام حسین سٕنٛدۍ پٲٹھۍ۔ یِتھٮ۪ن مرد مُجاہدن چھُنہٕ زیب دِوان، یِمن چھُنہٕ شوٗبان بستر۔ ییٚمہِ زندگی آسہِ نا کٔرمٕژ، اکھ مُجاہدانہٕ زندگی آسہِ کٔرمٕژ، تٔمِس چھُنہٕ پتہٕ شوٗبان۔ تٔمۍ سٕنٛدِ خٲطرٕ چھِ پتہٕ شایانِ شان آسان یِہوٚے شہادت۔ تٔمۍ سٕنٛدِ خٲطرٕ چھُ شوٗبان، تٔمۍ سٕنٛدِ خٲطرٕ چھُ پتہٕ اَتھ پٮ۪ٹھ اعزاز آسان۔ کیٛازِ؟ تٔمِس چھُ آسان امیر المومنین علیہ الصلوۃ والسلام پرٛاران وۄنۍ، وَلہٕ بہٕ چھُسے پرٛاران۔ بہٕ چھُسے چانہِ خٲطرٕ پرٛاران جنتس۔ جنت چھُ چون جاگیر۔ کٔرِو صلوات۔ لسان لا، وجه لا، لسان لسان اللہ، امیر المومنین سُنٛد لقب، ید اللہ، وجه اللہ، سورُے یِم اعزاز آمٕتۍ امیر المومنین علیہ الصلوۃ والسلامس۔ لسان اللہ خۄداے سٕنٛز زٮ۪و، وجه اللہ خۄداے سُنٛد بُتھ۔ لسان اللہ، وجه اللہ، لسان اللہ۔ تۄہہِ سُنٛد شعر، ید ید اللہ، یعنی خۄداے سُنٛد اَتھٕ، خۄداے سُنٛد دَس۔ اَمہِ دستِ مُبارکہٕ سۭتۍ کوٚرُن اِسلامَس مدد، اِسلامَس کٔرٕن یٲری، کُفرٕکۍ ایوان کٔرِن متزلزل۔ اَمِچ مثال ہٲو سٲنۍ رہبر معظمن۔ تٔمۍ تہِ کوٚر اَتھ اِسلامَس پنٛنیو اَتھو سۭتۍ خدمت تہٕ کُفرٕکۍ ایوان کٔرِن نیست نابود، کُفرٕکۍ ایوان أڑرٲوِن، کُفرٕکۍ مکان أڑرٲوِن۔ برابر۔ اما اَسہِ چھِ اُمید دُنیاہَس منٛز تہِ رستگٲری، آخرتس منٛز تہِ رستگٲری۔ یِہوٚے ولایت، یِہوٚے ولایتٕچ خوشبوٗ۔ محبو یس آسہِ حبِ بادشاہ، سُہ چھُ غنی، سُہ چھُنہٕ فقیٖر۔ دُنیاہَس منٛز چھُس یہِ عذاب۔ یس آسہِ حبِ شاہ، سُہ چھُ۔ یہِ جوٲہِر دانہِ چھُ، یہِ کر چھُ مےٚ عطا؟ مگر یہِ دُعا سورُے بِہِتھ۔ مولا، مےٚ نہ چھُنہٕ کِہیٖنۍ۔ مےٚ چھُیی نہٕ کینٛہہ۔ یہِ کیٛاہ چھُ؟ تۄہہِ گوٚو مُتفکر، وُنہِ خبر گرس منٛز چھُ، ما چھُ کُنہِ جایہِ تھوٚومُت، مٲلۍ ما چھُ تھوٚومُت کُنہِ جایہِ زٔمیٖنَس پٮ۪ٹھ کفن یہِ لال۔ مےٚ دوٚپ، مولا، مےٚ ؤنِو، مےٚ کُس لال، مےٚ نِش کُس لال چھُ؟ دوٚپنَس، ژےٚ نِش چھُ سُہ لال، یَتھ نہٕ قۭمتھٕے چھُ دُنیاہَس منٛز۔ سُہ گوٚو لال یِہوٚے دلایلِ محمد و آلِ محمد۔ محب، اَمہِ کھۄتہٕ کیٛاہ گوٚژھ آسُن؟ اَمہِ کھۄتہٕ کۄس دولت گژھِ آسٕنۍ؟ دولتِ ایمان چھِ بٔڑ دولت، یہِ گوٚو دُنیاہَس منٛز۔ یَس آسہِ وۄنۍ جان، سُہ چھُ یہِ گوٚو دُنیاہَس منٛز۔ یہِ سرمایہِ چھُ دُنیاہَس منٛز، مگر ییٚمہِ ساتہٕ قبرِ منٛز واتہِ، تَتہِ کیٛاہ چھُ؟ تَتہِ تہِ گژھِ نا بکار یِہوٚے وحشتِ قبرُک۔ وحشتِ قبرُک ییٚمہِ ساتہٕ، کیٛازِ قبرِ ہُنٛد خوف چھُ آسان۔ پروردگارا، فشارِ قبر کر آسان۔ سانٮ۪ن گۄنہن کر گُزران۔ فشارِ قبر چھُ سخت تریٖن مرحلہٕ۔ ییٚمہِ کہِ چھُ گۄڈٕنِچ منزل، آخرتٕچ گۄڈٕنِچ منزل چھُ دروازٕ، آخرتُک دروازٕ۔ یہِ چھُ دوٚیمِس دُنیاہَس منٛز قدم تھاوُن۔ چھَنہٕ معموٗلی کَتھ کینٛہہ، مگر ییٚمہِ ساتہٕ یہِ قبرِ منٛز وَسہِ، اَتھ مُتعلِق چھِنہ أسۍ وَنان، اللهم ارزقنا شفاعة الحسين يوم الورود۔ یِہوٚے یوم الورود گوٚو یِہوٚے قبرِ منٛز وَسُن، دوٚیمِس دُنیاہَس منٛز اَژُن، اَمہِ دروازٕ اَژُن۔ مگر اَتہِ چھِ اَسہِ امیر المومنین علیہ السلام سٕنٛزِ شفاعتٕچ ضروٗرت۔ أسۍ آمٕتۍ چھِ۔ پروردگار شفیع چھِ یِمے شہداہن ہٕنٛدۍ یِمے خوٗنہِ قطرٕ، یِمن لۄکٹٮ۪ن لۄکٹٮ۪ن معصوٗمن ہُنٛد یہِ خوٗن پَچھُن۔ خداوندا، تِم آسہٕ ہن ایرانس منٛز، تِم آسہٕ ہن بے بس تہٕ بے کس، تِم لۄکٕٹۍ لۄکٕٹۍ معصوٗم بچہِ۔ خداوندا، یِہنٛز یہِ بے قرٲری چھے شفیع۔ اسلامی جمہوریہ ایرانس کر فتح و ظفر عطا۔ بس، مگر ییٚلہِ کربلاہس منٛز صدا گوٚو، یا ابتاہ ادرکنی، یا ابتاہ علیک منی السلام، علی اکبرن دیُت صدا، میانہِ بابہٕ نفرن جاے خدا، گۄڈٕ مےٚ دِ خبر، گۄڈٕ مےٚ وٕچھ، میون ٲخری سلام کر قبوٗل۔ العالمين۔ اللهم انصر واحفظ وأيد قائدنا سيد مجتبى خامنئي۔ اللهم انصره نصرا عزيزا وافتح له فتحا يسيرا۔ اللهم اشف كل مريض۔ اللهم اشف كل مريض۔ اللهم اغفر للمؤمنين والمؤمنات والمسلمين والمسلمات۔ یہ شہدائے کربلا، اسیران کربلا، 14 معصومین پاک علیہم السلام، سورہ مبارک۔